یہ چھ اک بڑ فیمس طریقہ یہ یم یت جائے یہ اورس مناون یور چھ پرت کان زائرین اس یت یت گامس من چھ سو تہر انان یور تو سو تہر چھ یمان یت بگراون تہر چھ وارین طریقن من یمان ان جیسے کان چھ تومول انان تو تم چھ یت سو جمع کران تو سو چھ پت یمان غریب غرباتن من بگراون یا کن تہ غریب لکن یمن مدد کرنے یا کی انان رنت تہر یا ناٹ تہر وارین ٹائپن ہز تہر سو تم یور انان تو سو تہر یت نس بگران یہ تھی وچان کی ونکنس یم زائرین نماز پھرت درائے تم یت آستان عالیہ مز تو یم اہس ارشد صب یت بینہما گامس مز یتک بسکندر تو یمن کرو گزارش کہ ونان اہس یت آستان عالیہ متعلق بیت گامس متعلق یہ گام کتنس یت ڈسٹرک گاندربلس مز تو بیس یہ ورس یت منان یہ کت طور طریقس مز یت کیا رحجان تو یہ کت طور طریقس مز منا بسم اللہ الرحمن الرحیم اس گاندربلس مز بسان گاندربلس مز قصبہ سون تر بینہما ونان اگر منہ گام کن ہمو وائل برج کن ہمو تیل گک گام یہ تحصیل گاندربلس مس اس بینہم اگر ہپہ ہم طرف ہمو تیل لاسٹ وت یمہ ورسچ اس زیارت یتن بہت ونکس 45 ایئرس چھس بہت پندہ وری مان تو تھی بچپن ستن ترہ وری وچ مے برابر شد مد سان اخلاق سان بڑ اعتقاد سان یہ ورس اتھے پاٹھ مناوان بعد از وی فرق آئی یس من تھوڑا سا ماڈفکیشن گئی زیارت یس لکٹ زیارت سانو اسلاف یہ بنمت پتہ گئی ماڈفکیشن ترہ وری پتہ گو ات یوتا ونکس ماشاء اللہ ونکس امی آئی یہ بنوت مگر اعتقاد چھ برابر سوئی ہر لحاظ چھ اتھ یوت مزے اعتقادس کہین اگر اس یہ کور گبرس آس خاندر آس کی توتان چھنس کور پن گھر سوزان یوتان سہ یتن سلام کر یا کان گوبر آس توتان نیر نس بیاکھ کور کنی گامس مز ان خطر یوتان یتن سلام یا زیارتس پر کر یہ اس ہمیشہ اعتقاد روزمت اتھ یوت مز نی کی اگر اس یہ وار کار ونکنس ام پت بہار ین سبزی آس کان اس کوشش کران نہ اس کرو کم فاتح دمو امام صاحب انو یہ کرو یہ سوری یوتا امی اعتقاد کان تی چیز آس کی مشکلات یوتن نوان امن کم زمیندار بھائی یت ساری گاو کی اس گاو پریس گوڈنک دود انان یور یت مائر ونان یہ اعتقاد ام سی سون گھر روزان ٹھیک سون ماحول روزان ٹھیک ہر کانہہ چیز اللہ تعالیٰ پوشنون یہ اعتقاد ہمیشہ ہر ہمیشہ پوشنون وہ بہ باہ مارچ تو تُرواہ مارچ باہ مارچ یہ کران شب خانی کران مسجد پاکس مزا بیسان اس اتن تہ تُرواہ مارچ یہ ورس مناوان شام نماز پت عشا نماز تام یہ حزب معمول ات انان گری حض تیل انان بیسان چنگ انم گڈے انم تم آسان چھلمت پت آسان بڑ حسابس مز تمس تاپس پہ تراوان تر یہ تل کتر زالان یہ یہ اسی زولمت کی سانو اسلافو تہ زولمت امی آئی زولمت اس تھی تھی پہ زلان یم سن بچہ اس تھی تمہیں یمے چیز ونان کرامات تیز تیز کرامات ہکو نا بیان کر ہر کن گرس مجھ امس کرامت ہر کن فیملی مجھ امس کرامت البتہ ایکسپوز چھ سوری کہینس کھانا یسان پن پان پن ایکسپوز کر اگر کان آس موج بین اس تھی معاملات گمت تکلیف اس باقی چیز اس اعتقاد سان وہ اس ٹونگ معاملہ ہے واریاہن گرم بہ ون بالخصوص پنہ پانک ون بہ امی مجھ یہ ٹونگ انان پتہ یہ تل کتر اس بچہ اکس ٹونگس مز تھوان برابر تھوان ورس سیو بچہ آس کی امس تل کتر متھان اس اللہ تعالیٰ تم شفا کران ماشاء اللہ یہ اعتقاد یہ ہک نہ یہ نت حس کھانچ یت یور کی زمان گو چینج واریاہ یہ فوقیت آئی زمانس مز یہ ایجوکیٹڈ تہ ماشاء اللہ سٹھا ام بروٹھم ایجوکیٹڈ تہ یم سات نہ گاندربلس مز تیزہ ایجوکیشن تمہ پتہ تہ سٹھا ایجوکیٹڈ مگر تمن تہ یہ اعتقاد
تم ٲسۍ یور یِوان تم ٲسۍ باضٲبطہٕ یِتھٕے پٲٹھۍ یِوان یِتھ پٲٹھۍ أسۍ ییٚتہِ کران حظ چھِ وٕنکیٚنَس یہِ اَر گُزٲری پَنٕنۍ چھِ کران اَتھ منٛز ہیٚکہِ نہٕ اَسہِ چینٛج یِتھ زٕہٕنۍ سوالٕے چھُنہٕ اَسہِ ہیٚکہِ اَتھ منٛز نہ ہیٚکہِ سانٮ۪ن بَچَن یہِ سانیو اَسلافو پٮ۪ٹھ تٔرۍ سانٮ۪ن مالٮ۪ن منٛز یہِ وَراثت تِہنٛدِ پٮ۪ٹھ تٔر پَتہٕ اَسہِ یہِ رَوار سانہِ پٮ۪ٹھ تَرِ اِنشاء اللہ بَچَن تُہۍ وٕچھِو اِنشاء اللہ تُہۍ چھِو اَسہِ ہَمساے ییٚتٮ۪ن نیک ہَمساے چھُ ماشاء اللہ یہِ چھِ اَسہِ مِنت اللہ تعالیٰ سُنٛد تُہۍ ٲو وٕنکیٚنَس تۄہہِ چھُو بیٛاکھ سٲتھی تہِ سۭتۍ یِم خانہِ یار بَسان چھِ أسۍ سٮ۪ٹھاہ مشغوٗر یِمَن یِم گٔے غۄلاب کیٛازِکہِ معاشرٕ چھِ خراب واریاہَن چیٖزَن منٛز چھِ وٕنکیٚنَس لٔگمٕتۍ أڑۍ چھِ شراب نوشی منٛز لٔگمٕتۍ أڑۍ چھِ بدکٲری منٛز لٔگمٕتۍ أڑۍ چھِ اللہ تعالیٰ بَچٲوِنۍ چَرسَس منٛز لٔگمٕتۍ ہاٹ اَٹیک چھِ گژھان باقٕے چھِ اَتھ منٛز کینٛہہ چیٖز یِتھ نیرٕنۍ پنٛنیو گَرو منٛز یِم غۄلاب نیرٕنۍ یِمَن یِمَن چیٖزَن کُن روزان چھِ یِمَن گژھِ اللہ تعالیٰ ہمیشہٕ تھاوُن صحت و سلامت گژھِ تھاوُن بیٚیہِ گژھِ تِمَن تہِ تھاوُن یِہٕے یِہٕنٛدۍ یِم حظ یِم بَچہِ چھِ تہٕ سون دعا چھُ یِہوٚے تُہۍ وٕچھِو اَسہِ ووٚنو تۄہہِ اَمہِ موٗجوٗب کہِ ہَمساے چھُ ییٚمہِ ساتہٕ اَسہِ پَگاہ شُرۍ سٲنۍ نیران چھِ تِم چھِ ییٚتٮ۪ن حظ دَسبہٕ دعا کَران بِلکُل سلام کَران شِفا پٲٹھۍ چھِ نیران شِفا پٲٹھۍ چھِ یِوان یہِ گژھِ ہمیشہٕ اَسہِ روزُن تۄہہِ تہِ گژھِ اللہ اِنشاء اللہ اِنشاء اللہ اِنشاء اللہ شُکریہ یِم چھِ آمٕتۍ سید یور ییٚمہِ برٛونٛہہ چھِ 10 ؤری آمٕتۍ برٛونٛہہ یِم حضرت سید عبدالرحمان صٲب چھِ یِم چھِ آمٕتۍ برٛونٛہہ یور یِمو گوٚو یِم ٲسۍ 3 زٕ چھِ نٔنۍ کینٛہہ اکھ چھُ نوٚن یہِ اوس اَسہِ بٔڑۍ بَب ییٚتہِ تٔمۍ کوٚر یہِ نوٚن تٔمی بَنومُت مَقبَر أمِس چھُ سید عبدالرحمان صٲب یِمن آ وٕنکیٚن بَڑٕ گَرم تَمہِ دۄہ اوس نہٕ بَنان اوکُن گژھنہٕ کِہیٖنۍ پَتہٕ ییٚلہِ یہِ آو ییٚمۍ کوٚر أمِس دوٚپمَس نہ مےٚ کَزا چھِ خلق مَران سڑکہِ اوس نہٕ ہُتھ پٲٹھۍ بَنان یور کھَسُن دوٗرِ وٲلِس ہیٚرِ باسے تور تہِ اوس تٔتی رُکان 2-3 چھِ پیمٕتۍ پَتھ اَتھ تٔمِس سۭتۍ مگر قۄدرَتَن پَتہٕ ییٚلہِ یہِ آو تٔمۍ دوٚپمَس نہ چھُ کَتہِ گژھان نۄقصان سٲری چھِنہٕ خبردار آسان کینٛہہ پَتہٕ گٔے تَتھ ٹھَکھ دوٚپمَس وۄنۍ گوٚو ژے وَٹہِ تہٕ وۄنۍ خۄش گٔژھِتھ تہِ کَٹھ یہِ حظ چھِ أمۍ سٕنٛز سوٲنی یِم کَر چھِ آمٕتۍ یور یِم چھِ آمٕتۍ برونٛہہ کَر تامَتھ مےٚ چھُنہٕ تَمیُک پَیا کینٛہہ سون بٔڑۍ بَب یُس اوس تٔمۍ چھُ بَنومُت اَتہِ مَقبَر تہٕ اَسہِ کوٗتاہ ٹایم گوٚو یہِ ییٚتیُک یہِ وۄرُس مَناوان کۭتیٛاہ کوٗتاہ ٹایم گوٚو مطلب یہِ چھا تِہِنٛدِ وقتہٕ پٮ۪ٹھَے کِنہٕ تَمہِ پَتہٕ یا تۄہہِ ییٚلہِ تُہۍ بَچپَنَس منٛز ٲسِو تُہۍ تہِ ٲسِو اچھا تِم تہِ ٲسۍ مَناوان نہ وۄرُس Allah
نجات امی جمال آمین دیداره کاندوا گون اتکار بر سوری سری نزوت فیل مگر پروردگار یالینا تراون بولتی چوکسی تولن بولتی چوک پروردگار ایم نی موک از بیمار مز مبتلا پروردگار تی من کر شفا آمین پروردگار تی من کر شفا آمین گایا اس بچا کڑے عمر زون آمین پروردگار لا علاج بیمار اونش نجات آمین بابا آمین Allah'a emanet olun.